دٔپزٮ۪س ییٚتہِ کرٛٲلۍ وۄتھان چھِ زخمن منٛز۔ نوجوان بوے چھُنہٕ سکریٖنَس پٮ۪ٹھ وٕچھان۔ أمِس اوس ناو ییٚتہِ کرٛٲلۍ وۄتھان چھِ زخمن از۔ اچانک گٔے أمِس دِلٕچ ییٚتہِ زخم زخم نوٚو سوٗر بٔنِتھ۔ ییٚتہِ بچہِ وار چھِ کرنَے ارمانن۔ اللہ تعالیٰ جنت الفردوس عطا۔ ییٚتہِ خواب چھِ کۭتیاہ شنٛدٕ پھِرِتھ۔ ییٚتہِ لٲنِس تہٕ ازلس بُتھۍ لاگے۔ ییٚتہِ تقدیٖر رٕکھن منٛز ہٮ۪نہٕ آمُت۔ دٔپزٮ۪س ییٚتہِ ژونٛگ دزان چھُنہٕ پہرٮ۪ن منٛز۔ ییٚتہِ پیشنس مندِنن شام گژھان۔ ییٚتہِ کزٲلۍ أچھن ددراے اشس۔ ییٚتہِ مٔنٛزۍ گُلٮ۪ن باپار کوٚرُکھ۔ ییٚتہِ ماجن فرِ تل قبر نِیِکھ۔ ییٚتہِ ماجن فرِ تل قبر نِیِکھ، منٛز قبرستانن دُبرٲوِکھ۔ ییٚتہِ خوٗنس تہٕ خاکس کُنی مِلوَن۔ ییٚتہِ رتہٕ بۄے یِوان دٔریاوَن۔ دٔپزٮ۪س ییٚتہِ سِریہِ چھُ بے بس سرِ صُبحٲے۔ ییٚتہِ روتُل زاگان انہِ گٹ ہٮ۪تھ۔ ییٚتہِ طواف کٔرۍ کٔرۍ ظُلم شولان۔ ییٚتہِ عذاب رٔٹۍ رٔٹۍ عدل لرزان۔ ییٚتہِ زال چھُ ؤہرِتھ نفرژ ہُنٛد۔ ییٚتہِ لول چھُ ژامُت گارس وۄنۍ۔ ییٚتہِ دۄسہٕ یِم ٹھرِ آسہٕ نٲناوٮ۪کھ۔ ییٚتہِ دۄسہٕ یِم ٹھرِ آسہٕ نٲناوٮ۪کھ۔ ییٚتہِ منزلہٕ وتن لوٚر پار کوٚرُکھ۔ دٔپزٮ۪س، ییٚتہِ شرم و حیا نایاب سپُد۔ ییٚتہِ بغض دِلن منٛز زوٚورووُکھ۔ ییٚتہِ دہشت وۄچھس منٛز نوٚورٲوٕکھ۔ ییٚتہِ ناش تہِ نِندرِ گوٚو عاشق۔ ییٚتہِ پرٛٮ۪تھ راتھ قیامت ہِش سختر۔ ییٚتہِ دۄہ دۄہ گُزارُن کربل ہیوٗ۔ ییٚتہِ دۄہ دۄہ گُزارُن کربل ہیوٗ۔ دۄہ دۄہ گُزارُن۔